السلام علیکم، آز بناوو أسۍ قیٖمہٕ۔ قیٖمُک ناو بوٗزتھٕے چھُ ٲسس آب یِوان۔ قیٖمہٕ چھُ سارنٕے خۄش کران تہٕ یہِ چھُ عموٗماً پرٛٮ۪تھ کُنہِ گرس منٛز بناونہٕ یِوان۔ تہٕ آز ہاوو تۄہہِ أسۍ یہِ قیٖمہٕ کِتھ کٔنۍ بناوو أسۍ سہل تہٕ آسان طریٖقس منٛز۔ پٔکِو کرو شروٗع۔ ساروی کھۄتہٕ گۄڈٕنٮ۪تھ نِمو أسۍ یہِ اوٚڑ کِلوٗ ماز۔ ماز چھُ اَسہِ نیُمُت أڈجیو بغٲر تہٕ یہِ چھُ اَسہِ صاف تھوٚمُت کٔرِتھ۔ تہٕ اَمہِ پَتہٕ أنۍ مےٚ یہِ تختہٕ مۄنٛڈٕر تہٕ تختہٕ مۄنٛڈرِ پٮ۪ٹھ کَرو أسۍ یَتھ نیُک نیُک۔ ییٚمہِ شرٛاکہِ سۭتۍ کَرو یَتھ أسۍ نیُک نیُک، یِتھ کٔنۍ أسۍ کبابَن خٲطرٕ کباب مَژھ چھِ تیار کَران، یِتھَے کٔنۍ چھُ اَسہِ یہِ تہِ تیار کَرُن۔ تہٕ یَتھ لَگہِ ٹایم آرام سان۔ وٕچھ حظ، یہِ چھُ اَسہِ اَصٕل پٲٹھۍ دَگُن۔ تہٕ دٔگِتھ کیٛاہ کَرو أسۍ؟ یَتھ منٛز چھِ یِم نٲرٕ نیران، یِم نٲرٕ کَڑہوکھ أسۍ نٮ۪بَر کُن الگ، تہٕ تاکہِ اَسہِ بَنہِ اَصٕل قیٖمہٕ۔ وٕچھ حظ، کیٛازِ یِم چھِنہٕ دَگنہٕ یِوان یَتھ سۭتۍ کینٛہہ، یِم تھاوَکھ أسۍ الگٕے۔ وۄنۍ چھِ یہِ قیٖمہٕ خٲطرٕ یہِ مَژھ تیار تہٕ یہِ ترٛاوَن بہٕ یَتھ بانَس منٛز۔ تہٕ بانَس منٛز ترٛٲوِتھ کیٛاہ کَرو أسۍ؟ بہٕ زالہٕ یَپٲرۍ وۄنۍ گیس، گیسَس پٮ۪ٹھ تھاوٕ بہٕ تٲو تہٕ تایہِ منٛز ترٛاوٕ بہٕ یہِ رِفاین تیٖل 3 چمچہٕ، اَکھ، زٕ تہٕ ترٛےٚ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن پھل تیٖل تہِ استعمال کٔرِتھ تہٕ یَتھ ترٛاوٕ بہٕ یِم تیز پَتہٕ زٕ اوٗرۍ، بیٚیہِ ترٛاوَس یہِ دالچیٖن پیوٗنٛت تہِ اوٗرۍ، بیٚیہِ ترٛاوَس یِم ترٛےٚ سَبٕز ٲلہٕ، بیٚیہِ ترٛاوَس یہِ اَکھ بٕڈ ٲل، بیٚیہِ ترٛاوَس یِم رۄنٛگہٕ پھٔلۍ زٕ تہٕ بیٚیہِ ترٛاوَس بہٕ زِرۍ چمچہٕ اوٚڑ۔ تہٕ اَمہِ پَتہٕ کَرو أسۍ یہِ ہلکہٕ فرٛاے۔ بیٚیہِ ترٛاوہوس یِم گَنٛڈٕ زٕ چھِ مےٚ نیُک نیُک کترومُت، یِم ترٛاوٕ بہٕ اَتھ اوٗرۍ تہٕ دِمہٕ بہٕ یَتھ ییٚتھۍ سۭتی تٔلِنۍ۔ تَلہٕ چھُ مےٚ گیس تھوٚمُت میٖڈیَم فٕلیم پٮ۪ٹھ۔ گَنٛڈٕ ہلکہٕ فرٛاے گٔژھِتھ ترٛاوٕ بہٕ یَتھ یہِ رۄہنہٕ پیسٹ 1 چمچہٕ تہٕ کَرَن بہٕ ییٚتھۍ سۭتی یہِ فرٛاے۔ بیٚیہِ چھُ مےٚ دۄن ٹماٹرَن بنوومُت یہِ ٹماٹر پیوٗرے تہٕ یہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ تہٕ تَلہون أسۍ یہِ أتھۍ سۭتی۔ تَلہون أسۍ تیوٗت کال، یوٗت کال نہٕ ٹماٹرَن یہِ آب خۄشِک گژھِ۔ وٕچھ حظ، ٹماٹرَن آب خۄشِک گٔژھِتھ، وٕچھ حظ، یہِ کیُتھ بَنیو۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یہِ قیٖمہٕ ماز اوٗرۍ۔ وٕچھ حظ، یہِ ترٛٲیِتھ رَلاوہون أسۍ یہِ أتھۍ سۭتی تہٕ کَرہون أسۍ یہِ أتھۍ سۭتی تیار۔ تَلہٕ چھُ مےٚ گیس تھوٚمُت میٖڈیَم فٕلیم پٮ۪ٹھٕے۔ تہٕ آرام سان کَرہون أسۍ یہِ تیار۔ وٕچھ حظ، یہِ کیُتھ بَنیو وۄنۍ۔ یہِ درٛاو الگ الگ یہِ ماز۔ اَتھ چھُ پھِران پھِران روزُن دِوان۔ تہٕ ماز تیار گٔژھِتھ کیٛاہ کَرو أسۍ وۄنۍ؟ یَتھ ترٛاوٕ بہٕ وۄنۍ یہِ 1 چمچہٕ دانہِ وَل پاوڈر۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ گرم مسالہٕ پاوڈر اوٚڑ چمچہٕ، بس۔ بیٚیہِ ترٛاوہوس یہِ بٲدیان پاوڈر 1 چمچہٕ، بیٚیہِ ترٛاوہوس لیٚدرِ چمچہٕ 1، بیٚیہِ ترٛاوہوس یہِ شونٛٹھ پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوہوس مرژٕوانٛگن پاوڈر چمچہٕ 1۔ تہٕ دِمو أسۍ یَتھ أتھۍ سۭتی تٔلِنۍ۔ تَلہٕ چھُ مےٚ وۄنۍ گیس تھوٚمُت لوٚت، لٔتِس پٮ۪ٹھٕے کَرو أسۍ یہِ تیار۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یِم مرژٕوانٛگن شےٚ سَتھ یَتھ اوٗرۍ، نیٖلۍ مرژٕوانٛگن چھِ ترٛاوٕنۍ یَتھ۔ وٕچھ حظ، بیٚیہِ ترٛاوَس بہٕ آبَس 2.5 کپ میٚژٕ کٔرِتھ، چھُ 2.5 کپ۔ تہٕ بیٚیہِ ترٛاوَس لاسٹَس نُنہٕ چمچہٕ 1.5 اوٗرۍ۔ تہٕ دِمو أسۍ وۄنۍ یَتھ کھلن کھلن یِتھ کٔنۍ، رَلاوو أسۍ یِم سٲری مسالہٕ۔ وۄنۍ تھاوٕ بہٕ یَتھ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ کَرہون أسۍ یہِ لٔتِس پٮ۪ٹھٕے تیار، یوٗت کال یَتھ یہِ آب شرٛوپہِ۔ کینٛہہ ٹایم گٔژھِتھ کَرَن بہٕ یہِ چیک، آب چھُ شرٛوپیومُت۔ وٕچھ حظ، مگر وُنہِ چھُس تھوڑا بہت آب۔ تہٕ ییٚتٮ۪ن کیٛاہ کَرو أسۍ؟ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ وۄنۍ یہِ ہوٚچھ میٖتھۍ، وٕچھ حظ، پاوڈر پٮ۪ٹھٕ ترٛاوہوس، کَمٕے چھُ ترٛاوُن مُشکہٕ موٗجوٗب، اَمہِ سۭتۍ چھُ واریاہ ٹیسٹ یِوان یَتھ۔ پٮ۪ٹھٕ ترٛاوَس بہٕ گٮ۪و چمچہٕ 1، گٮ۪و چمچہٕ چھُ آپشنل۔ تہٕ رَلاوو أسۍ یہِ أتھۍ سۭتی تہٕ شرٛوپراوہوس وۄنۍ یہِ ایکسٹرا آب۔ وٕچھ حظ، یہِ آب شرٛوپِتھ چھُ سون یہِ قیٖمہٕ تیار وۄنۍ۔ آہا، وۄنۍ کَرو أسۍ گیس بنٛد۔ تہٕ مےٚ چھُ یہِ ترٛاموٗ یہِ ڈۄنٛگہٕ تہٕ أتھۍ منٛز ترٛاوہون أسۍ یہِ، کَرہون أسۍ یہِ گرما گرم سٔرو۔ وٕچھ حظ، ماشاء اللہ، کیُتھ اَصٕل قیٖمہٕ بَنیو اَسہِ۔ یہِ قیٖمہٕ کھٮ۪مو أسۍ بَتَس سۭتۍ یا ژۄچہِ سۭتۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک قیٖمہٕ پسنٛد تہِ آمُت تہٕ تُہۍ کٔرِو یہِ باقین سۭتۍ شِیر تہِ۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن نَیَن مَزٕدار ریسِپیَن سۭتۍ۔ تیُت کال تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔